السلام علیکم ورحمۃ اللہ۔ ٹاٹھیو بچو، یہِ چھُ کلاس تھٲڈَس خٲطرٕ کٲشُر سبجکٹ، ییٚمِچ لیسن آز چھِ پرٕنۍ اَسہِ ماحول تھاوو صاف، یۄس T1ٕچ لیسن چھِ أسۍ پران۔ اَتھ چھِ پٮ۪ٹھ کَنۍ لیکھِتھ ژھٮ۪ٹھ، ژھۄٹھ، اوٚنٛد پوٚک، ہۄژان۔ کٲشرِس چھُنہٕ معنی وَننُک ضوٚرَتھ کینٛہہ، یہِ چھُ سمجھ پانَے یِوان بَچَس۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ تۄہہِ آوٕ سمجھ ٹاٹھیو بچو؟ گوٚو، ییٚمِس صحت مند آسہِ روزُن، تٔمِس پَزِ صاف ماحول تہِ گژھٮ۪س آسُن۔ گوٚو، سُہ صاف ماحول کُس تھایہِ؟ سُہ تھاوو أسی۔ ماحول گوٚو اوٚنٛد پوٚک۔ سٲنِس اوٚنٛد پٔکِس منٛز چھِ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ ماحول ڈنٛجن نہ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ اگر نہٕ ماحول ڈنٛجہِ روزِ، بیلنسَس منٛز روزِ نہٕ کینٛہہ، ییٚمہِ ساتہٕ نہٕ أسۍ ماحول صاف تھاوو پانہٕ کینٛہہ، تیٚلہِ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ کیٛاہ چھُ گژھان؟ ہوا تہٕ آب چھُ ناصاف گژھان۔ یِمَے زٕ چیٖز چھِ اَسہِ زیادٕ ضروٗرت، ہوا تہٕ آب۔ گوٚو، یِمَے چھِ ناصاف گژھان۔ وٕنکیٚن چھِ أسۍ وٕچھان، اَسہِ کوٗتاہ ناصاف چھُ کوٚرمُت آب تہِ۔ زٔمیٖنَس چھُنہٕ فصل بَوان، فصل چھُنہٕ بَنان کینٛہہ، گرمی چھِ ہُران، ماحولَس چھِ واریاہ دُشمَن۔ مثلاً، کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ، اَمہِ سۭتۍ چھُ ہوا آلوٗد گژھان۔ پالتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز، یِم چیٖز چھِنہٕ گلان تہٕ ہۄژان۔ وٕنکیٚن چھُ زیادٕ اَسہِ پلاسٹِکٕے گرن منٛز۔ یِم چھِنہٕ زٔمیٖنَس منٛز فصل بَونہٕ دِوان۔ یِمن ہُنٛد دٕہ چھُ خطرناک۔ کُلۍ ژَٹَن وٲلۍ، تِم تہِ چھِ ماحول چھِنہٕ ڈنٛجر دِوان روزنہٕ کینٛہہ۔ ماحول کِتھ تھاوو صاف؟ وۄنۍ کِتھ پٲٹھۍ تھاوو أسۍ ماحول صاف؟ أسۍ کیٛاہ کَرو؟ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ کَرو کَم۔ پالتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز کَرو نہٕ استعمال۔ وَنَن کَرو رٲچھ، زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوو۔ آب کَرو نہٕ ضایع، ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلٮ۪ن دٲرِتھ۔ آب تھاوو صاف، تِکیٛازِ برٛونٛٹھ تہِ ٲسۍ سٲنۍ بٕڈِبَب، تِم تہِ ٲسۍ دِوان کُل، یَتھ تَل اَسہِ شُہُل تہِ ٲسۍ دِوان، بیٚیہِ مٮ۪وٕ تہِ ٲسۍ لُکہٕ وَتہِ پَکوٕنۍ کھٮ۪وان۔ تہٕ کُل چھُ زیادٕ اَسہِ ثواب دیُن، ییٚمہِ سۭتۍ سون ماحول صاف چھُ روزان۔ جاناوارَن کَرو رٲچھ، تِم چھِ سون اوٚنٛد پوٚک صاف تھاوان۔ یِم تہِ کَرو، تِمَن تہِ کَرو رٲچھ، یِم ماروکھ نہٕ کینٛہہ۔ یِمَن تہِ کَرو رٲچھ، کُلٮ۪ن تہِ کَرو رٲچھ، ییٚمہِ سۭتۍ سون ماحول صاف روزِ۔ بیٚیہِ، ٹاٹھیو بَچو، زیادٕ تھاوُن خیال یہِ کۄلَن منٛز نہٕ ژھۄٹھ دیُن دٲرِتھ کینٛہہ، ییٚمہِ سۭتۍ سٲنۍ کۄل ناصاف گژھان۔ تہٕ پَتہٕ چھِ چٮ۪وان أسۍ سُے یا استعمال چھِ کَران بانَن سُے، ییٚمہِ سۭتۍ أسۍ بٮ۪مار پٮ۪وان۔ گوٚو ماحول گژھِ، أسۍ کَرو کوٗشِش پانہٕ کہِ ماحول تھاوو صاف، اوٚنٛد پوٚک تھاوو صاف، ییٚمہِ سۭتۍ أسۍ پانہٕ تہِ صحت مند روزو۔